أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين، نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وبعد. اللهم انفعنا بما علمتنا وعلمنا بما ينفعنا وزدنا علما. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا معلم إبراهيم علمنا ويا مفهم سليمان فهمنا. آمين يا رب العالمين. اَسہِ برٛونٛہہ کَنہِ یُس مادہ چھُ، یہِ چھُ المختصر من نخبة الفكر للشيخ عبد الوهاب ابن أحمد ابن بركات الشافعي الأحمدي رحمة الله عليه، یُس زَن یِمو تلخیص چھِ لیٚچھمٕژ کِتاب نخبة الفكر في مصطلح أهل الأثر۔ تہٕ اَمِچ شرح چھِ أسۍ التفہیم ناوٕ سۭتۍ پَران۔ تہٕ فی الحال یُس اَسہِ متن چران چھِ یَتھ جایہِ شیخ عبدالوہاب صٲبُن، اَتھ منٛز ٲسۍ أسۍ پَران پٔتمہِ پھِرِ، بیٚیہِ دۄہراوو أسۍ سُہ عبارت یَتھ جایہِ۔ وإن رواه أكثر من اثنين ولم يجتمع فيه شروط المتواتر الثلاثة فهو المشهور۔ ییٚلہِ ہسا دۄیو کھۄتہٕ زیادٕ آسن رِوایت کرن وٲلۍ اور اتھ اندر آسن نہٕ متواترٕکۍ شروٗط جمع گژھان کِہیٖنۍ، متواترٕکۍ یِم زن ترٛےٚ شروٗط چھِ تِم آسن نہٕ جمع گژھان کِہیٖنۍ، فهو المشهور، تیٚلہِ چھِ أسۍ ونان اتھ مشہوٗر۔ وإن رواه اثنان فهو العزيز۔ اگر ہسا اتھ حدیثس آسن زٕ رِوایت کرن وٲلۍ، اگر اتھ حدیثس آسن زٕ رِوایت کرن وٲلۍ، تیٚلہِ کیٛاہ چھُ یہِ؟ تیٚلہِ چھُ یہِ عزیز۔ تہٕ عزیزٕچ بحث چھِ اَسہِ آز انشاء اللہ تعالیٰ پرٕنۍ۔ تہٕ فی الحال کھوٗلِو تُہۍ پیج نمبر 47۔ پیج نمبر 47 پٮ۪ٹھ ٲسۍ أسۍ گُزشتہ درسس اندر وٕچھان، یُس أسۍ مشہوٗر ٲسۍ وٕچھان، اور اَمہِ پتہٕ ٲس اَسہِ یَتھ جایہِ سُہ مخطط اسانید حدیث، یُس زن حدیث چھُ اَسہِ، إن الله لا يقبض العلم انتزاعا، یعنی اَمیُک ڈایگرام وٕچھ اَسہِ اَمہِ کٮ۪ن سندن ہُنٛد۔ قریباً چھِ کٔژ محدث اتھ نقل کران پننٮ۪ن کتابن اندر؟ پانٛژھ محدث چھِ اتھ روایتہِ نقل کران۔ تتھ منٛز چھِ امام البخاری، امام مسلم، امام طبرانی، امام احمد، امام خطیب، یِم چھِ اتھ پانٛژھ پننٮ۪ن کتابن اندر نقل کران۔ اور یِتھے کٔنۍ ییٚلہِ پتہٕ أسۍ وٕچھان چھِ، یِمن نِش یِم رٹان چھِ، تِم تہِ چھِ پانٛژھ۔ اور پتہٕ ییٚلہِ برٛونٛہہ کُن وٕچھان چھِ بیٚکِس طبقس اندر، تِم تہِ چھِ پانٛژھ۔ پتہٕ ییٚلہِ أسۍ برٛونٛہہ کُن پکان چھِ بیٚکِس طبقس اندر، تِم چھِ ژور۔ اور بیٚکِس طبقس اندر ییٚلہِ أسۍ گژھان چھِ تابعیٖنن اندر، تِم چھِ ترٛے راوی۔ اور ییٚلہِ أسۍ واتان چھِ صحابن ہٕنٛدِس طبقس منٛز، تتہِ چھِ ژور۔ گوٚو، یُس اَسہِ قٲیدٕ پٔتمہِ پھِرِ پوٚر، اصوٗل پٔتمہِ پھِرِ پوٚر، العبرة لأقل طبقة من طبقات السند، یعنی اعتبار کَمیُک چھُ؟ ساروی کھۄتہٕ کم چھُ وٕچھُن اَسہِ کہِ رِوایتس اندر، یتھ سندِ اندر کتھ جایہِ چھِ کم راوی، گوٚو اعتبار گژھِ تَمہِ کُے۔ لہذا اتھ جایہِ کتہِ چھِ أسۍ وٕچھان ساروی کھۄتہٕ کم راوی؟ کتھ طبقس اندر؟ نہ، تابعیٖنن ہٕنٛدِس طبقس اندر۔ تابعیٖنن ہٕنٛدِس طبقس منٛز چھِ أسۍ وٕچھان ترٛےٚ راوی اتھ۔ لہذا اتھ حدیثس پیوٚو حُکم حدیث المشہوٗر۔ تَمہِ پتہٕ ونان بۄنہٕ کَنہِ، فهذا الحديث رواه ثلاثة فأكثر۔ دپان یہِ ہسا چھِ فأكثر، یعنی یہِ ہسا چھُ سُہ حدیث یتھ ہسا روایت کران چھِ ترٛےٚ یا ترٛیٚیو کھۄتہٕ زیادٕ، في كل طبقة، ہر أکِس طبقس اندر، من طبقات السند، یعنی یُس زن طبقات اسنادی ہی، یُس اَمِکۍ اسناد اَسہِ تام واژمٕژ چھِ، تِمو تمام سندن اندر یِم زن طبقات چھِ، تتھ منٛز چھِ أسۍ وٕچھان کم سے کم ترٛےٚ راوی اور ترٛےٚ کھۄتہٕ زیادٕ۔ تَمہِ پتہٕ ونان، فبناء على ذلك يسمى هذا الحديث بمشهور۔ دپان اتھ بُنیادس پٮ۪ٹھ یُس یہِ حدیث چھِ، اتھ ہسا تھوٚو اَسہِ ناو پتہٕ مشہوٗر۔ حُکم کیٛاہ چھُ؟ حكم المشهور، منه الصحيح، منه الحسن، منه الضعيف، منه الموضوع۔ مطلب گوٚو، یہِ حدیث ہیٚکہِ صحیح تہِ ٲسِتھ، حسن تہِ ٲسِتھ، یہِ حظ ضعیف تہِ ٲسِتھ تہٕ موضوع تہِ ٲسِتھ۔ کیٛازِ؟ بیٚیہِ گژھو أسۍ واپس تتھ قٲیدس کُن یُس مےٚ پٔتمہِ پھِرِ تۄہہِ بیان کوٚر، اہم کتھ کٔر مےٚ بیان کہِ اگر جرح و تعدیل گژھان چھِ، سُہ کٕمن احادیثن پٮ۪ٹھ چھِ گژھان؟ سُہ چھُ گژھان اخبار الاحادن پٮ۪ٹھ۔ احادن پٮ۪ٹھ چھِ گژھان بحث، متواترس پٮ۪ٹھ چھِنہٕ بحث گژھان۔ لہذا توے ووٚن اَسہِ، یہِ ہیٚکہِ صحیح تہِ ٲسِتھ، حسن تہِ ٲسِتھ، ضعیف تہِ ٲسِتھ تہٕ موضوع تہِ ٲسِتھ۔ پکو برونٛہہ کُن وۄنۍ۔ تہٕ آز چھِ اَسہِ یَتھ جایہِ وۄنۍ عزیز۔ تہٕ لغتاً وٕچھ اَسہِ یہِ، عفواً، یُس صاحبِ کِتابن بیان چھُنہ کوٚرمُت، تِمو کیٛاہ ووٚن؟ رِپیٖٹ گٔژھِو واپس بیٚیہِ۔ وَإِنْ رَوَاهُ اثْنَيْنِ۔ کیٛاہ ووٚن صاحبِ کِتابن؟ وَإِنْ رَوَاهُ اثْنَيْنِ، ہاں، فَهُوَ الْمَشْهُورُ۔ ییٚلہِ ہسا اَتھ کٔژ راوی آسن رِوایت کرن وٲلۍ؟ زٕ۔ تیٚلہِ کیٛاہ پیوٚو اَتھ ناو؟ عزیٖز۔ گوٚو یہِ کُس ہِش تقسیٖم چھِ اَسہِ وۄنۍ؟ یہِ چھُ دوٚیِم تقسیٖم اَسہِ۔ مثال، اگر أسۍ اخبارِ آحادن تقسیٖم کرو، گۄڈٕنِچ ٲس اَسہِ مشہوٗر، یَتھ، یعنی مِنِمم کۭتیاہ چھِ اَتھ منٛز؟ کم سے کم گژھن آسٕنۍ ترٛےٚ اور زیادٕ سے زیادٕ نَو۔ تہٕ اَمہِ پتہٕ چھِ أسۍ پکان وۄنۍ برونٛہہ کُن، سُہ گوٚو عزیٖز۔ عزیٖزس متعلق کیٛاہ چھِ کران بیان؟ فرماوان، العزیز لغةً۔ لِنٛگوِسٹِک بحث کیٛاہ چھِ اَمِچ؟ فرماوان، هو صفة مشبهة۔ هو صفة مشبهة۔ یہِ پٔرِو تُہۍ انشاء اللہ تعالیٰ صرفس اندر تہِ، عربی گرامرس اندر چھِ اکھ اَسہِ یہِ اسم اکھ، تَتھ چھِ وَنان اسم صفت مشبہہ۔ صفت مشبہہ۔ اَمِچ بحث گژھِ تٔتی انشاء اللہ تعالیٰ۔ اور یہِ کَمہِ منٛز چھُ درٛامُت؟ اَمیُک فعل کیٛاہ چھُ؟ عز یعز بالکسر۔ بالکسر مطلب عینس۔ یُس یہِ مضارعس منٛز چھُنہ عین، اَتھ چھِ آمٕژ عینس زیر بالکسر۔ اگر یِتھ کٔنۍ نِمو أسۍ مثال عز یعز، عز، یہِ کُس فعل چھُ؟ یہِ چھُ مضاعف فعل۔ اصل کیٛاہ اوس یہِ تیٚلہِ؟ عزز، عزز یعزز، عزز یعزز۔ پتہٕ گوٚو یہِ عز، ہُہ گوٚو یعز۔ یہِ کُس باب چھُ تیٚلہِ؟ عزز یعزز، ضرب یضرب۔ یہِ چھُ باب ضرب یضرب۔ اَتھ ہیٚکِو تُہۍ أتی لیکھِتھ ضرب یضرب۔ مطلب گوٚو، اگر یہِ فعل آسہِ نا ضرب یضرب منٛز، اگر یہِ فعل آسہِ کَمہِ منٛز؟ ضرب یضرب، تیٚلہِ کیٛاہ چھُ اَمیُک معنی؟ فرماوان، أي قل وندر۔ تیٚلہِ چھُ اَمیُک معنی قل۔ قل معنی گوٚو کم ہونا۔ قل معنی کیٛاہ گوٚو؟ کم ہونا۔ ندر معنی گوٚو نایاب یُس آسہِ، یُس ریئر آسہِ، یُس شاذ آسہِ۔ تۄہہِ چھُو کتھ تران سمجھ، ریئر کیٛاہ گوٚو؟ ہاں؟ شاذ کیٛاہ مطلب گوٚو؟ یعنی یُس نہٕ زیادٕ مقدارس منٛز آسہِ، واریاہ کم آسہِ، کُنہِ جایہِ آسہِ یِوان لبنہٕ، تتھ چھِ ونان ندر۔ یتھ أسۍ اردو پٲٹھۍ ونان چھِ نادر و شاذ و نادر۔ یعنی یہِ کٲم ہسا چھِ شاذ و نادر، ہُہ نفر ہسا چھُ شاذ و نادر۔ شاذ و نادر مطلب گوٚو یُس واریاہ کم چھِ یِوان لبنہٕ، ریئر چھِ لبنہٕ یِوان۔ گوٚو اکھ معنی چھُ اَمیُک، اگر أسۍ کَمہِ بابہٕ منٛز نِمو أسۍ؟ ضرب یضرب بابہٕ منٛز، تیٚلہِ چھُ اَمیُک معنی نیران قل، ہاں، وندر۔ ٹھیٖک، پکو برونٛہہ کُن۔ اَمہِ پتہٕ وَنان، أو من عز یعز، عز یعز بالفتح۔ یعنی ییٚلہِ مضارعس منٛز عین کلمس کیٛاہ یی؟ فتحہ۔ یہِ کَمہِ بابُک چھُ تیٚلہِ یَتھ جایہِ؟ بابِ فتح۔ بابِ فتح۔ معنی گوٚو عزز یعزز، یعزز، عزز یعزز۔ گوٚو اگر أسۍ یہِ بابِ فتح منٛز نِمون، تیٚلہِ کیٛاہ چھُ اَمیُک معنی؟ أي قوي واشتد، أي قوي واشتد۔ اکھ معنی چھُ اَمیُک قوي، معنی گوٚو طاقتور ہونا، واشتد معنی گوٚو سخت ہونا یا مضبوٗط ہونا تہِ ہیٚکِو تُہۍ لیکھِتھ اَتھ۔ تۄہہِ چھُو فرق تران سمجھ، یہِ چھِ لِنٛگوِسٹِک بحث چلان یَتھ جایہِ۔ اگر أسۍ کَمہِ بابہٕ منٛز نِمو أسۍ یہِ؟ ضرب۔ اگر أسۍ یہِ ضرب بابہٕ منٛز نِمون، تیٚلہِ کیٛاہ چھُ اَمیُک معنی نیران؟ تیٚلہِ چھِ اَتھ زٕ معنی، کم ہونا، شاذ ہونا۔ اگر أسۍ یہِ بابِ فتح منٛز نِمون، تیٚلہِ چھُ اَمیُک معنی نیران طاقتور ہونا، مضبوٗط ہونا، سخت ہونا۔ وسمي بذلك إما لقلة وجوده أو ندرته یا أو ندرته وإما لقوته۔ دَپان، اَتھ کیٛازِ آو ناو تھاونہٕ عزیٖز؟ عزیٖز آو اَمی موٗجوٗب ناو تھاونہٕ، إما لقلة، یا تہِ اَتھ منٛز، اَمہِ کِس معناہَس منٛز چھِ لَبنہٕ یِوان قلت، اَمہِ کِس معناہَس منٛز چھِ لَبنہٕ یِوان وجودہ، یعنی اَمہِ کِس وجوٗدَس منٛز چھِ لَبنہٕ یِوان قلت، وندرته، یا اَمہِ کِس آسنَس منٛز چھِ لَبنہٕ یِوان شاذ و نادر، مطلب ریئر۔ اور إما لقوته، یا اَمہِ کِس طاقت کہِ اعتبار، مضبوٗطی اعتبار چھِ اَتھ یِوان وَننہٕ عزیٖز۔ بہرحال، یہِ چھُ لِنٛگوِسٹِک بحث اور تھوڑا چھِ یَتھ جایہِ اَسہِ یہِ تطبیٖق یِوان دِنہٕ کَتھ سۭتۍ؟ اصطلٲحی معنی سۭتۍ۔ یعنی اصطلٲحی معنی کیٛاہ چھُ اَسہِ؟ یَتھ منٛز ہسا زٕ راوی آسَن کُنہِ طبقَس اندر، ٹھیٖک چھا؟ گوٚو اگر زٕ راوی تہِ آسَن، توپتہٕ تہِ چھُ سُہ مضبوٗط، توپتہٕ تہِ چھُ سُہ چھُنہ؟ اگر تَتھ معناہَس منٛز نِمون، قوی کِس معناہَس منٛز یا اشتد کِس معناہَس اندر۔ بہرحال، پَرو أسۍ اَمِچ اصطلاحی تعریف۔ یُس یَتھ جایہِ تعریف چھُنہ، یہِ چھِ مفصل تعریف۔ فرماوان، العزيز اصطلاحا هو الذي اتفق في رواته راويان في جميع الإسناد أو في طبقة منه بحيث لا يقل رواته عن اثنين في كل طبقة۔ کیٛاہ فرماوان؟ هو الذي، یعنی یہِ ہسا چھِ سۄ روایت، اتفق، یتھ اندر متفق گژھن، في رواته، یعنی یِم زن اَمِکۍ راوی چھِنہ، یِم زن اَمِکۍ راوی چھِ، تِم ہسا گژھن متفق۔ کیٛاہ گژھن؟ تِم گژھن راوی، في، عفواً، روايته، مےٚ پوٚر یہِ رواته۔ اتفق في روايته، یعنی هو الذي اتفق في روايته۔ یُس یہِ روایت، مطلب گوٚو حدیث، اَسہِ تام واتنہٕ چھِ یِوان، تَتھ منٛز آسَن متفق، تَتھ روایتہِ منٛز آسَن متفق راویان۔ کٔژ راوی؟ متفق مطلب کیٛاہ گوٚو؟ آ، تِم آسَن اَکٕے کَتھ وَنان، دۄنوَے آسَن اَکٕے کَتھ نقل کَران۔ في جميع الإسناد، یعنی تمام سندِ اندر۔ وٕچھِو، اَکھ تعریف چھِ اَتھ یہِ کہِ ہر أکِس سندِ منٛز، ہر أکِس طبقس منٛز، یہِ چھُنہ لیکھِتھ، یعنی ہر أکِس، یعنی یِم تہِ سندٕ آمژٕ چھِ اَسہِ تام، اَکھ سند، زٕ سند، ترٛےٚ سند، ژور سند، ہر سندس منٛز آسَن تَتھ زٕ راوی، زٕ زٕ راوی۔ اَمہِ پَتہٕ وَنان، أو في طبقة من، یا طبقاتو منٛز أکِس طبقس منٛز آسَن زٕ راوی۔ منه، اَمہِ حدیث اندر، بحيث لا يقل، یعنی اَمہِ اعتبار کہِ لا يقل رواته عن اثنين، یعنی قلت یی نہٕ لبنہٕ اَمہِ کٮ۪ن رواتن اندر دۄیہِ کھۄتہٕ کم، یعنی دۄیہِ کھۄتہٕ کم یی نہٕ تِمن لبنہٕ قلت، في كل طبقة، ہر أکِس طبقس منٛز۔ مطلب گوٚو، ہر أکِس طبقس منٛز آسن کم سے کم زٕ، دۄیہِ کھۄتہٕ ہٮ۪کون زیادٕ تہِ ٲسِتھ، مگر کم سے کم آسن زٕ، دۄیہِ کھۄتہٕ کم ہٮ۪کہِ نہٕ ٲسِتھ۔ اگر دۄیہِ کھۄتہٕ کم چھِ، تیٚلہِ روزِ نہٕ یہِ عزیز، تیٚلہِ کیٛاہ بنہِ یہِ؟ تیٚلہِ بنہِ غریٖب۔ تیٚلہِ بنہِ ترٛیٚیِم قٕسم اَسہِ، یُس اَسہِ پَرٕنۍ چھِ، تیٚلہِ گوٚو غریٖب۔ اصوٗل کیٛاہ چھُ؟ یُس أسۍ بار بار دۄہراوان چھِ، العبرة لأقل طبقة من طبقات السند، یعنی اصوٗل چھُ یِہوٚے کہِ اعتبار یی کرنہٕ قلتُک، اعتبار یی کرنہٕ قلتُک، یعنی یُس یہِ طبقات السند چھِ، سندِ ہٕنٛدۍ طبقات چھِ، اَتھ منٛز چھُ وٕچھُن کُنہِ طبقس منٛز قلت کَتھ جایہِ چھِ۔ گوٚو یَتھ جایہِ قلت چھِ، اعتبار چھِ، کَتھ چھُ تَران سمجھ؟ اعتبار کَمیُک چھُ؟ قلت۔ کلیئر گوٚو مسلہٕ؟ تۄہہِ برونٛہہ کَنہِ چھُ وۄنۍ یَتھ جایہِ اَکھ خاکہ اَکھ اوٚنمُت اَسہِ بۄنہٕ کَنہِ، یعنی حدیث عزیز، لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده۔ ٹھیٖک چھِ حظ؟ یعنی تۄہہِ منٛز ہیٚکہِ نہٕ کانٛہہ کامِل مومِن ٲسِتھ، ییٖتِس کالَس نہٕ سُہ مےٚ پنٛنہِ والدینو کھۄتہٕ اور پنٛنیو اولادو کھۄتہٕ ساروی کھۄتہٕ زیادٕ محبوب زانہِ۔ ٹھیٖک چھا؟ وٕچھِو، اَتھ حدیثَس چھِ یَتھ جایہِ فی الحال یَتھ ہِوِس خاکَس منٛز، حالانکہِ تفصیٖل چھِ اَسہِ بیٚیہِ پَرٕنۍ، اَتھ چھِ اَمہِ علاوٕ تہِ کینٛہہ سندٕ اَسہِ برونٛہہ کُن پَرنہِ۔ فی الحال چھِ یَتھ یُس خاکہ مےٚ یَتھ جایہِ اوٚنمُت چھُ، تُہۍ چھِو وٕچھان اَتھ چھِ زٕ سندٕ۔ چھِ حظ ٹھیٖک؟ مطلب گوٚو، نبی علیہ الصلوۃ والسلامَس نِش چھِ زٕ راوی بوزان، اَکھ چھِ انس ابن مالک، بیٚکہِ طرفہٕ چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ اَمہِ پَتہٕ چھِ انس بن مالک صٲبَس نِش بوزان عبدالعزیز بن صہیب۔ چھِ حظ ٹھیٖک؟ اَمہِ پَتہٕ چھُ عبدالعزیز بن صہیب صٲبَس نِش بوزان اسماعیل ابن علیہ۔ اسماعیل ابن علیہ۔ اسماعیل ابن علیہ نِش چھِ بوزان یعقوب بن ابراہیم۔ یعقوب ابن ابراہیم۔ کلیئر چھا مسلہٕ؟ اور اَمہِ پَتہٕ چھِ پَکان برونٛہہ کُن کہِ یہِ رِوایت چھِ نقل کران امام بخاری کٔمِس نِش؟ یعقوبَس نِش۔ ٹھیٖک چھا؟ بیٚکہِ طرفہٕ یُس رِوایت چھِ اَسہِ، یہِ تہِ چھِ امام بخاری صٲبنہِ أنمٕژ، البتہ اَتھ منٛز چھِ بیٛاکھ سند۔ مطلب گوٚو ابو ہریرہ صٲب، ابو ہریرہ صٲبَس نِش چھِ بوزان اعرج، اعرجس نِش چھِ بوزان ابو زناد، ابو زنادس نِش رِوایت نقل کران شعیب ابن ابی حمزہ، اور یِتھَے کٔنۍ تٔمِس نِش رِوایت نقل کران ابو الیمان، اور ابو الیمانس نِش کُس چھُ رٹان یہِ رِوایت؟ امام بخاری۔ گوٚو امام بخاری زٕ شیخ، دۄن شیخن نِش چھِ تِم یہِ رِوایت رٹان، مگر الگ الگ سندِ منٛز۔ ہُہ چھُ الگ سند، یہِ چھُ الگ سند۔ اور تُہۍ چھِو وٕچھان، فی الحال اَتھ منٛز اتفاق کَتہِ جایہِ چھُ؟ فی الحال یَتھ ہِوِس خاکَس منٛز کَتہِ جایہِ گوٚو اتفاق؟ راوین کَتہِ جایہِ گوٚو اتفاق؟ ہاں؟ فی الحال چھُنہ ہر کُنہِ جایہِ، فِلحال چھِو تُہۍ وٕچھان یَتھ خاکَس منٛز اتفاق چھُ پرٛٮ۪تھ کُنہِ جایہِ۔ مثال کے طور پر، أکسٕے طبقس منٛز چھِ زٕ راوی، انس ابن مالک تہٕ ابو ہریرہ، گوٚو اکھ طبقہٕ، صحابن ہُنٛد طبقہٕ۔ امہِ پتہٕ ییٚلہِ تُہۍ برونٛہہ کُن پکان چھِو تابعیٖنن کُن، تتہِ چھِ زٕ نفر أکسٕے طبقس منٛز۔ اکہِ طرفہٕ چھُ عبدالعزیز بن صہیب، بیٚکہِ طرفہٕ چھِ اعرج۔ گوٚو یہِ۔ امہِ پتہٕ چھِو تُہۍ پکان برونٛہہ کُن اسماعیل ابن علیہ، اور بیٚکہِ طرفہٕ کُس چھُ؟ ابو زناد۔ چھِنہ زٕ نفر؟ اور امہِ پتہٕ چھِ، یعنی یہِ چھِ أکسٕے طبقس منٛز۔ امہِ پتہٕ چھِ أسۍ وٕچھان یعقوب ابن ابراہیم، ییٚمہِ طرفہٕ کُس چھُ؟ شعیب، ٹھیٖک چھا؟ اور یپٲرۍ چھُ ابو الیمان، یپٲرۍ چھُ وۄنۍ ابو الیمان، یورٕ چھِنہٕ۔ یہِ تھٲیزیو تُہۍ دھیان، اتھ چھِ أسۍ تھوڑا سا تفصیٖل پرٕنۍ۔ یعقوب ابن ابراہیم تہٕ ابو الیمان چھِ أکسٕے زمانس منٛز۔ یِم اَسہِ طبقات پٔرۍ نا اوترٕ امام ابن حجر صٲبس نزدیٖک، تِم چھِ دِوان نمبرِنگ۔ بہٕ دِمو تۄہہِ نمبرِنگ فِلحال۔ صحابس کُس نمبر لگہِ؟ أتی لگٲیِو صحابس نمبر۔ نمبر کُس لگہِ تٔمِس؟ صحابن منٛز کٔژ طبقہٕ چھِ اَسہِ؟ نہ، اکھ طبقہٕ۔ لگٲیِو تُہۍ نمبر 1 انس ابن مالک صٲبس تہٕ ابو ہریرہ صٲبس لگٲیِو نمبر 1 اتھ جایہِ تُہۍ۔ پیج نمبر 41 کھوٗلِو تُہۍ فِلحال۔ یورٕ کھوٗلِو پیج نمبر 41۔ ہیٚرِ کنہِ چھُنہ لیکھِتھ صحابہ چھُ اکھ طبقہٕ۔ تابعیٖن منٛز کٔژ طبقہٕ چھِ تیٚلہِ؟ کٔژ گٔے تیٚلہِ؟ پانٛژھ تہٕ اکھ گٔے شےٚ۔ اچھا، یُس وۄنۍ عبدالعزیز چھُنہ، یہِ چھُ ژوٗرمِس طبقس منٛز۔ اتھ لیکھِو تُہۍ 4۔ یہِ چھُ ژوٗرمِس طبقس منٛز۔ یپٲرۍ چھُ اعرج، یہِ چھُ ترٛیٚیمِس طبقس منٛز۔ شاباش۔ اَکُے چھا؟ قریٖب قریٖب چھُنہ اَکُے؟ مطلب گوٚو دۄنوَے چھِ کٕم؟ تابعی۔ چھِنہ؟ اَمہِ پتہٕ چھِ اسماعیل ابن علیہ۔ اسماعیل ابن علیہ یُس زن چھُ۔ أمِس چھِ ٲٹھِم طبقہٕ، نمبر 8 لگٲیِو تُہۍ أمِس۔ اور یپٲرۍ چھُ ابو زناد، أمِس چھُ پٲنٛژِم۔ اچھا، کٔرۍتو کاوُنٛٹ یورٕ۔ وٕچھ حظ، تابعیٖنن ہٕنٛدۍ شےٚ، تَمہِ پتہٕ کٔژ چھِ یپٲرۍ؟ گٔے شےٚ۔ اتباع تابعیٖن کٔژ چھِ؟ شےٚ، ستھ، ٲٹھ، نو۔ گوٚو اتباع تابعیٖنو منٛز کُس چھُ یتھ جایہِ؟ اسماعیل ابن علیہ۔ مگر ہُمِس کُس نمبر دیُت اَسہِ؟ ابو زنادس۔ پٲنٛژِم۔ سُہ کتھ منٛز یی تیٚلہِ؟ تابعیٖنن ہٕنٛدِس۔ ہُہ چھُ تبع تابعیٖنس اندر، یہِ چھُ تابعیٖنس اندر، ٹھیٖک چھا؟ گوٚو یتھ جایہِ چھِ أسۍ وٕچھان اعرج تہٕ ابو زناد چھِ أکسٕے طبقس منٛز، مطلب ہُمہِ اعتبار۔ مطلب گوٚو طبقہٕ چھِ الگ الگ، البتہ یِم چھِ دۄنوَے تابعی، البتہ یتھ جایہِ چھُ عبدالعزیز تابعی، ہُہ چھُ اتباع تابعی۔ کُس؟ یہِ چھُنہ مُمکِن، مطلب کہِ اتباع تابعی بوزِ کٔمِس نِش؟ اور کُنہِ ساتہٕ چھِ تابعی کران تابعیس نِش رِوایت۔ مطلب گوٚو یتھ جایہِ چھِ ابو زناد کران کٔمِس نِش رِوایت؟ یُس پانہٕ تابعی چھِ، سُہ چھُ بیٚکِس تابعیس نِش رِوایت کران۔ ٹھیٖک چھا؟ کیٛازِ چھِ کران رِوایت؟ کیٛازِ کہِ ہو سکتا ہے سُہ ہیٚکہِ تٔمِس نِش بوٚڑ ٲسِتھ، کبارُ تابعیٖنو اندر۔ ٹھیٖک چھا؟ پکوا برونٛہہ کُن۔ اَمہِ پتہٕ چھُ یعقوب ابن ابراہیم، یہِ چھُ دٔہمِس طبقس منٛز۔ اگر أسۍ یپٲرۍ وٕچھو، دٔہِم طبقہٕ سُہ کوٗتاہ چھُ؟ شےٚ، ستھ، ٲٹھ، نو۔ سُہ چھُ یِوان تبع الاتباع۔ سُہ چھُ یِوان تبع الاتباع۔ مطلب گوٚو کم ہی اشخاص؟ یِم تبع تابعیٖن بۄن کَنہِ چھِ، تِمَن کٔژ چھِ طبقہٕ؟ ترٛےٚ۔ گوٚو فی الحال چھِ یعقوب ابن ابراہیم یِوان تٔتھی منٛز۔ یَپٲرۍ چھُنہ شیخ ابی حمزہ، شیخ ابن ابی حمزہ یُس زَن چھُنہٕ حظ، یہِ چھِ تبع تابعی۔ یہِ چھِ سٔتمِس طبقس منٛز۔ کٔژمِس طبقس منٛز چھِ یہِ؟ اور بۄنہٕ کَنہِ چھُ ابو الیمان، یہِ چھِ دٔہمِس طبقس منٛز۔ اگر أسۍ سٔتِم طبقہٕ نِمو، یہِ کُس طبقہٕ چھُ تیٚلہِ یِوان؟ یہِ چھُ یِوان اتباع تابعیٖنن ہُنٛد طبقہٕ۔ چھِ حظ ٹھیٖک؟ اچھا، ابو الیمان کَتھ طبقس منٛز چھِ یِوان؟ دٔہمِس طبقس منٛز۔ اور أمِس تہٕ یعقوبس چھُ پانہٕ ؤنۍ سیم طبقہٕ۔ تۄہہِ چھُو کتھ تران سمجھ؟ گوٚو یِم اَسہِ راوی چھِ فی الحال، گوٚو طبقاتِ سندن اندر چھِ أسۍ لبنہٕ یِوان، یِم زن قریب قریب اَسہِ طبقہٕ چھِ، یِمن منٛز چھِ لبنہٕ یِوان یِم زٕ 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 زٕ۔ چھِنہ یِوان لبنہٕ؟ مثال، صحابن منٛز چھِ زٕ، تابعیٖنن منٛز چھِ یتھ جایہِ زٕ، اَمہِ پتہٕ چھِ اتباع تابعیٖنن منٛز زٕ، اور اَمہِ پتہٕ چھِ تبع الاتباعن منٛز زٕ۔ چھا ٹھیٖک؟ گوٚو اتھ بُنیادس پٮ۪ٹھ پیوٚو اتھ رِوایتہِ ناو مشہوٗر۔ پٔکِو وۄنۍ اتھ تفصیٖلس کُن۔ یپٲرۍ چھِ وۄنۍ مثالہ، پیج نمبر 49س پٮ۪ٹھ گٔژھِو تُہۍ وۄنۍ اتھ تفصیٖلس۔ عزیزی۔ وۄنۍ پرو أسۍ اتھ تفصیٖل۔ فرموو، حدثنا يعقوب ابن إبراهيم قال حدثنا ابن علية عن عبد العزيز ابن صهيب۔ کوٚڑوا تۄہہِ یہِ؟ 49 چھُ یہِ۔ عن أنس عن النبي صلى الله عليه وسلم۔ فی الحال چھُ یوٗتاہ۔ گوٚو امام بخاری چھِ روایت کران نقل، یُس اَسہِ پٔتمہِ پھِرِ یپٲرۍ آیہِ روایت، یعقوب ابن، یہِ گۄڈٕنِچ روایت، یَتھ حظ خاکس منٛز، خاکہ یُس مےٚ پٔتمہِ پھِرِ، پٔتمِس پیجَس پٮ۪ٹھ تۄہہِ ووٚن، اَتھ منٛز چھُ گۄڈٕنِچ، ہَپٲرۍ، ہَپٲرۍ، ہُہ، ہُہ۔ گۄڈٕنٮ۪تھ چھِ أسۍ وٕچھان یعقوب۔ فی الحال چھِ یِہوٚے سند اَنان یَپٲرۍ یہِ تفصیٖل سان۔ وٕچھِو، یہِ حدثنا یعقوب، یعنی امام بخاری ونان، اَسہِ ہسا کوٚر حدیث نقل یعقوب بن ابراہیمن، ٹھیٖک چھا؟ اَتہِ تھٲیِو تُہۍ پٮ۪ٹھ کَنۍ أمِس لیکھِتھ وفات ڈیٹ 252۔ یعقوب صٲبَس لیکھِو تُہۍ 252 وفات ڈیٹ۔ اَمہِ پتہٕ چھِ وَنان، قال حدثنا ابن علیہ، اور ابن علیہ یُس وفاتُک ڈیٹ چھُ، سُہ چھُ 193۔ گٔے زٕ راوی۔ اَمہِ پتہٕ وَنان، عن عبد العزيز ابن صهيب، یہِ چھُ 130 منٛز اَمہِ دُنیا منٛز نیران، 130۔ عبد العزیز۔ اَمہِ پتہٕ چھِ عن انس، امام، یہِ حظ انس ابن مالک، أمۍ سُنٛد وفاتُک ڈیٹ چھُ 92۔ أمۍ سُنٛد وفاتُک ڈیٹ کیٛاہ چھُ؟ تۄہہِ باسان ہیوٚر بۄن چھُ گژھان؟ ٹایم لاین چھِنہ پکان برابر؟ مثال 92، تَمہِ ہیوٚر کیٛاہ کھوٚت؟ 130، تَمہِ ہیوٚر کیٛاہ کھوٚت؟ 193، تَمہِ ہیوٚر کیٛاہ کھوٚت؟ نہ، 193 ہیوٚر کیٛاہ چھُ؟ یعقوب صٲبَس کیٛاہ چھُ؟ گوٚو یہِ چھُ پکان ہیوٚر ہیوٚر، کُنہِ جایہِ چھُنہٕ ہیوٚر بۄن گژھان۔ یعنی اَمیُک چھُنہ خیال تھوٚمُت محدثینو سٮ۪ٹھاہ زیادٕ۔ کَمیُک؟ وفاتِ، تاریخِ وفات، تاریخِ وفاتُک۔ اَتھ جایہِ چھِو وٕچھان تُہۍ برٛیکٹَس منٛز ہا۔ برٛیکٹَس منٛز کیٛاہ چھِو تُہۍ وٕچھان؟ اَتھ چھِ أسۍ وَنان تحویل السند۔ کیٛاہ چھِ وَنان؟ تحویل۔ اَتھ چھِ أسۍ وَنان تحویل۔ یُس یہِ ہا کوٚر نا یَتھ جایہِ یِمو نقل، اَتھ چھِ أسۍ وَنان تحویل السند۔ تہٕ یہِ کیٛاہ گوٚو یہِ تحویل السند؟ اَمِچ ڈیفِنیشن لیکھناوٕ بہٕ تۄہہِ۔ فرماوان، هو انتقال الاسناد۔ تحویل السند۔ هو انتقال الاسناد۔ هو انتقال الاسناد من راو۔ من راو إلى راو آخر۔ هو انتقال الإسناد من راو إلى راو آخر داخل السند۔ هو انتقال الإسناد من راو إلى راو آخر داخل السند۔ بیٛاکھ تعریٖف چھُ یِوان بیان کرنہٕ، أو من طريق من طريق إلى طريق۔ من طريق إلى طريق أثناء الرواية۔ یعنی یہِ چھِ أمِچ تعریٖف یِوان بیان کرنہٕ تحویلِ سندٕچ۔ أثناء الرواية۔ کیٛاہ گوٚو؟ هو انتقال الإسناد۔ ییٚلہِ ہسا سند یی منتقل کرنہٕ، من راو إلى راو، اَکہِ راوی پٮ۪ٹھ وۄنۍ بیٚکِس راویَس کُن یی منتقل کرنہٕ، داخل السند، أتھی سندِ اندر۔ مطلب گوٚو، اکھ محدث کرِ اکھ سند نقل، پتہٕ رُکہِ یہِ، پتہٕ کرِ یہِ اَتے پٮ۪ٹھ کیٛاہ؟ دِیہِ وۄٹھ بیٚکِس راویَس پٮ۪ٹھ، مطلب گوٚو سٹارٹ پٮ۪ٹھ۔ مثال کے طور پر، اَسہِ نِش یُس رِوایت چھِ یَتھ جایہِ عبدالعزیز ابن ابراہیم صٲبٕنۍ، یہِ کیٛاہ چھِ وَنان اَتھ منٛز؟ امام بخاری چھُ کٔمِس نِش نقل کران یہِ رِوایت؟ یعقوب ابن ابراہیمس نِش۔ پٔکِو بۄن وۄنۍ، اَتہِ چھُ یِمو ووٚنمُت ہا، پتہٕ وَنان حدثنا آدم۔ یعنی یہِ چھُ بیٚیہِ واپس گژھان امام بخاری، رَٹان کٔمِس نِش اَتہِ جایہِ رِوایت؟ یعنی آدمس نِش چھِ یہِ رِوایت رَٹان۔ گوٚو یِہوٚے گوٚو انتقال الاسناد من راو إلى راو، یعنی یعقوب پٮ۪ٹھ دِژ أمۍ وۄٹھ کَتھ جایہِ وۄنۍ؟ واپس گوٚو یہِ بیٚیہِ، أمۍ دِژ آدمس کُن۔ مطلب گوٚو، یہِ چھِ یہِ رِوایت دۄن اشخاصن نِش رَٹان۔ یہِ ہِش رِوایت، اکھ چھِ رَٹان یعقوب صٲبس نِش، بیٛاکھ چھِ رَٹان آدم صٲبَس نِش۔ اَمہِ پَتہٕ وَنان داخل السند، یعنی أکسٕے سندِ منٛز چھِ یہِ چیٖز کران۔ بعض اوقات چھِ یی گژھان کہِ أکسٕے سندس منٛز۔ اور امام مسلم صٲبُن یُس زَن طریٖقہ کار چھُ روٗدمُت، سُہ چھُ اکثر یِہوٚے۔ تُہۍ وٕچھِو صحیح مسلم، تَتھ منٛز چھِ وٕچھان تُہۍ اکثر، تَتھ منٛز چھُ تٔمۍ ہا اوٚنمُت۔ یعنی سُہ چھُ اَکہِ راوی پٮ۪ٹھ وۄٹھ دِوان بیٚکِس راوِس کُن۔ اور اَتھ چھِ محدثین ناو دِوان تحویل السند۔ مطلب گوٚو، یَتھ منٛز محدث کَرِ اَکہِ راوی پٮ۪ٹھ گژھِ سُہ منتقل سندِ منٛز بیٚکِس۔ یہِ گٔے اَکھ تعریٖف۔ دوٚیِم وَنان، او من طریق الی طریق۔ مطلب گوٚو، أکسٕے سندس منٛز نہٕ، أکسٕے سندس منٛز نہٕ کینٛہہ، بلکہِ اَکہِ، یُس اَمیُک اَکھ طریٖق اَسہِ تام ووتمُت چھُ، یہِ دی اَتہِ پٮ۪ٹھ وۄٹھ بیٚکِس طریٖقس کُن، مگر سُہ آسہِ نہٕ أکسٕے سندِ منٛز۔ اثناء الروایہ، یعنی روایت بیان کرنس دوران تُلہِ سُہ اَکہِ طرقہٕ پٮ۪ٹھ وَتھ بیٚکِس طرقس کُن۔ ٹھیٖک چھا؟ گوٚو یَتھ جایہِ یُس یہِ تحویل سند گٔے، اصل السند ٲس اَسہِ کُس یَتھ منٛز؟ مثال، اصل السند چھِ انس ابن مالک۔ یعنی دۄنوَیَن رِوایتَن اندر چھِ اَسہِ انس ابن مالک۔ دۄنوَیَن رِوایتَن منٛز کُس چھُ اَسہِ؟ انس ابن مالک۔ یہِ لیکھٕ بہٕ تۄہہِ بورڈَس پٮ۪ٹھ، أتی تَریو تۄہہِ یہِ سمجھ۔ دیانَس تھٲیزِ۔ گوٚو، اَسہِ نِش یُس حدیث چھُ پٮ۪ٹھ کَنۍ الحدیث، تہٕ یہِ چھُ بوزان کُس؟ انس ابن مالک۔ انس ابن مالک صٲب چھُ بوزان یہِ رسول اللہ صلی اللہ علیہ وسلمس نِش۔ چھا ٹھیٖک؟ تہٕ اَتھ درٛاے وۄنۍ زٕ طرق۔ اَکھ طرق چھُ اَتھ منٛز، تَتھ منٛز چھِ أسۍ وٕچھان قتادہ۔ اور بیٛاکھ یُس اَمِچ سند چھِ، تَتھ منٛز چھِ أسۍ وٕچھان انس صٲبَس نِش چھِ رَٹان عبدالعزیز، عبدالعزیز ابن صہیب۔ چھا ٹھیٖک؟ اچھا، قتادس نِش کُس چھُ رَٹان؟ دوٚیمہِ رِوایتہِ منٛز قتادس نِش کُس چھُ رَٹان؟ شعبہ۔ تۄہہِ چھُنہٕ کُنُے گژھُن، أتی چھُ یہِ لیکھِتھ۔ چھُنہ بۄنہٕ کَنہِ یہِ کیٛاہ؟ قتادس نِش چھِ رَٹان، یعنی قتادہ چھُ کٔمِس نِش رَٹان؟ نہ، شعبہ کٔمِس نِش رَٹان؟ شعبہ چھُ رَٹان قتادس نِش۔ اور عبدالعزیز یُس زَن چھُ، یہِ کٔمِس نِش چھُ رَٹان؟ یہِ چھُ ابن علیہ نِش رَٹان، ابن علیہ۔ اچھا، پٔکۍتو برٛونٛہہ کُن۔ شعبہ کٔمِس نِش رَٹان؟ آدم۔ اور ابن علیہ کٔمِس نِش چھُ رَٹان؟ ابن علیہس نِش کُس چھُ رَٹان؟ یعقوب۔ گۄڈٕنِچ سندِ منٛز۔ کَتھ چھا تَران سمجھ؟ یعقوب۔ اور بۄنہٕ کَنہِ ییٚلہِ أسۍ وٕچھان چھِ، یِمَن دۄنوَیَن نِش چھِ رَٹان کُس؟ امام البخاری۔ الامام البخاری۔ شاباش۔ گوٚو تحویل سند گٔے کَتھ جایہِ؟ کَتھ جایہِ گٔے تحویل سند؟ یعنی یَتھ جایہِ گٔے تحویل سند۔ امام بخاری چھِ گۄڈٕ اَکھ رِوایت اَنان یَپٲرۍ یعقوب پٮ۪ٹھ، یعقوب پٮ۪ٹھ چھِ یہِ رِوایت اَنان۔ اور تَمہِ پَتہٕ چھِ واتان ییٚتہِ تام، انس ابن مالک ییٚتہِ تام واتان عبدالعزیز نِش۔ اَمہِ پَتہٕ چھِ یہِ بیٚیہِ اَنان أتھی سندِ منٛز، أتھی سندِ منٛز چھِ یہِ یوٗ ٹٔرٕن نِوان، پَتہٕ چھِ یہِ بیٚیہِ واپَس گژھان۔ یہِ چھِ وَنان، وۄنۍ چھِ یہِ آدمَس سۭتۍ پٮ۪ٹھ اَنان بیٛاکھ رِوایت قتادَس تام۔ اور ہیٚرِ کَنہِ چھِ رَلاوان یہِ پَتہٕ، یُس مطلب اصل السند چھِ، اصل السند چھِ أسۍ وَنان ییٚمِس، اصل السند یُس زَن چھِ، سُہ چھُ انس ابن مالک۔ گوٚو ہیٚرِ کَنہِ چھِ رَلان پَتہٕ اَسہِ اَتھ رِوایتہِ منٛز ہیٚرِ کَنہِ، سُہ چھُ انس ابن مالک۔ اگر أسۍ یِہٕنٛز ڈِٹیل لیکھو، اگر أسۍ یِہٕنٛز ڈِٹیل لیکھو، مثال قتادہ چھُ، قتادہ کر چھُ زامُت؟ أمۍ سٕنٛدِ، نہ، یہِ، أمۍ سٕنٛز وفات کر چھِ؟ وفات چھِ 117، 117 ہجری منٛز چھِ یِم دُنیا منٛز نیران۔ یعنی امام قتادہ چھِ نیران 117 ہجری منٛز ییٚمہِ دُنیا اندر۔ ٹھیٖک چھا؟ اَمہِ پتہٕ چھِ أسۍ وٕچھان شعبہ۔ شعبہ یُس زن چھُنہٕ حظ، شعبہ چھُ نیران 160یَس اندر ییٚمہِ دُنیا منٛز۔ ٹھیٖک؟ اَمہِ پتہٕ چھِ أسۍ وٕچھان آدم۔ آدم یُس زن چھُ، یہِ چھُ نیران 220س اندر۔ کلیئر؟ اور اَمہِ پتہٕ چھِ أسۍ وٕچھان بیٛاکھ رِوایت یعقوب۔ یعقوب صٲب یُس زن أسۍ وٕچھان چھِ، یعقوب صٲب چھُ نیران ییٚمہِ دُنیا اندر، یہِ چھُ نیران 252 اندر، 252 ہجری اندر۔ ابن علیہ یُس زن چھُ، یہِ چھُ نیران 193 اندر۔ اچھا، عبدالعزیز ابن صہیب یُس زن چھُ، یہِ چھُ نیران 130 اندر۔ اور انس ابن مالک صٲب کر چھُ نیران؟ یہِ چھُ نیران 92 اندر۔ اور رسول صلی اللہ علیہ وسلم کر چھُ نیران؟ 11 ہجری منٛز۔ چھا ٹھیٖک؟ ٹایم لاین کٔرِو چیک، ٹایم لاین کٔرِو چیک۔ مثال کے طور پر 11، ہاں، ہیوٚر چھا گژھان کِنہٕ کم چھِ گژھان؟ ہیوٚر کُن چھا کھسان کِنہٕ کم چھِ گژھان؟ ہیوٚر کُن چھِنہ کھسان؟ گوٚو 11 پٮ۪ٹھ کوٚت ووت؟ 92، 92 پٮ۪ٹھ 130، یا ییٚمہِ طرفہٕ چھِ أسۍ وٕچھان 117۔ اَمہِ پَتہٕ چھِ أسۍ وٕچھان 193، ییٚمہِ طرفہٕ کیٛاہ چھِ وٕچھان؟ 160۔ اَمہِ پَتہٕ چھِ أسۍ وٕچھان 252، ییٚمہِ طرفہٕ کیٛاہ چھِ وٕچھان؟ 220۔ گوٚو محدثیٖنَن نزدیٖک یُس زَن یہِ تاریٖخِ وفات چھُ نا، یہِ چھُ واریاہ اہم آسان۔ یعنی حدیث پرکھاونَس اندر چھُ یہِ واریاہ زیادٕ اہم آسان، کیٛاہ آیا یہِ نفر چھا ہُمِس سمکھیومُت کِنہٕ نہ، یہِ چھا أمۍ سٕنٛدِسٕے دورَس منٛز اوسمُت کِنہٕ نہ۔ یہِ چھُ تَوَے تاریٖخِ وفات واریاہ زیادٕ اہم آسان۔ اَتھ بُنیادَس پٮ۪ٹھ چھِ پَتہٕ محدث لگاوان أمِس نفرَس پٮ۪ٹھ حُکُم کہِ نفر چھا سمکھیومُت أمِس کِنہٕ نہ۔ کَتھ چھُو تران سمجھ؟ تہٕ یہِ چھُ اَتھ منٛز واریاہ زیادٕ اہم۔ تُہۍ وٕچھِو تحویٖلِ سندَس منٛز یُس اَتھ اردوٗوَس پٮ۪ٹھ بحث چھُ اَتھ جایہِ آمٕژ، مثال اصل سند کُس چھُ اَتھ منٛز؟ اصل سند کُس چھُ؟ انس ابن مالک صٲب یُس زَن چھُنہ، یہِ چھُ 92 منٛز یعنی وفات سپدان۔ أمۍ سٕنٛز مُکمل ایج کیٛاہ چھِ؟ مُکمل ایج کۭژاہ چھِ أمِس؟ کٔژ ؤری چھِ یہِ دُنیاہَس منٛز روزان؟ یعنی 133 ؤری چھِ یہِ گُزاران دُنیاہَس اندر۔ ییٖژاہ ٲس أمِس ایج، 103 ؤری۔ ٹھیٖک چھا؟ اچھا، جب رسول صلی اللہ علیہ وسلم اس دنیا سے چلے گئے، اس وقت ان کی عمر کیا تھی؟ 26۔ لیکھِتھ چھُنہ ہُہ کیٛاہ؟ 63 کَپٲرۍ آسٮ۪س؟ یہِ اوس نا لۄکُٹ۔ یعنی جب نبی صلی اللہ علیہ وسلم اس دنیا سے چلے گئے، اس وقت ان کی عمر تھی 26 ایئرس کی۔ ٹھیٖک چھا؟ یعنی 26 پٮ۪ٹھ 103 تام کٔژ ؤری چھِ یِوان؟ یِم چھِ یِوان قریباً 77۔ اَسہِ چھِ یَتھ جایہِ اوٚنمُت مگر 75۔ کَمہِ اعتبار؟ أسۍ نِمو فی الحال ٲخری ؤری، نِمو أسۍ فی الحال بٮ۪مٲری ہٕنٛدِس حالتَس منٛز یا ییٚمہِ دُنیا نیرنہٕ کِس حالتَس منٛز۔ قریباً چھِ 75 ؤری امام یہِ انس ابن مالک صٲب پرناوان۔ کیٛاہ چھِ؟ کٔژ ؤری؟ یہِ ما چھِ لۄکٕٹ ایج؟ مطلب 75 ایئرس چھِ یہِ تدریسٕچ کٲم کران۔ اچھا، أمۍ کۭتیٛاہ بیچ آسَن کٔڑمٕتۍ؟ کُس؟ یہِ چھِ انس ابن مالک صٲبٕنۍ أسۍ پران یَتھ جایہِ تفصیٖل۔ یعنی یِژھ پھِرِ یہِ دُنیا منٛز درٛاو، تِژھ پھِرِ ٲس یہِ ایج أمۍ سٕنٛز 26 ایئرس۔ کَتھ سمجھِو؟ مُکمل ایج چھِ 103 أمِس، انس ابن مالک صٲبَس۔ کَتھ چھُ تران سمجھ؟ کَتھ چھِ، بہٕ چھُسو یَژھان تۄہہِ اَکھ اہم کَتھ۔ آ، کَتھ بوٗزِو، بہٕ چھُسو یَژھان تۄہہِ اہم کَتھ یَتھ جایہِ وَنٕنۍ۔ مثال، 75 ایئر گُزٲرۍ أمۍ تدریٖسَس اندر نبی صلی اللہ علیہ وسلمَس پَتہٕ۔ چھِنہ، مطلب، 75 ایئرس گُزٲرۍ أمۍ تدریٖسَس اندر۔ أمۍ کۭتیٛاہ بیچ آسَن کٔڑمٕتۍ؟ مثال کے طور پر، اگر فی ؤری أمِس بیچ آسَن یِوان یِم پَرنہٕ خٲطرٕ، أمۍ کۭتیٛاہ بیچ آسَن کٔڑمٕتۍ؟ 75 بیچ، 70 بیچ نِمو أسۍ۔ 70 بیچَن منٛز کۭتیٛاہ افراد آسَن؟ کۭتیٛاہ بیچ آسَن أمِس نِش یِم رِوایت نقل کَرَن وٲلۍ آسَن؟ چھِنہٕ حظ؟ مےٚ ووٚنمو تۄہہِ پٔتمہِ پھِرِ تہِ۔ فی الحال چھِ انس ابن مالک صٲبَس نِش امام بخاری زٕے راوی، دۄنٕے راویَن نِش نقل کران۔ یہِ ما چھُ ضروٗری کہِ امام بخاری یوت چھُ محدث؟ امام بخاریَس ورٲے چھِ باقی محدثیٖن تہِ، تِمو ہیٚکہِ ٲسِتھ پننٮ۪ن کِتابَن منٛز آسہِ تِمو بیٛاکھ اکھ کٔرمٕژ۔ مثال، صحیح مسلم چھُو تُہۍ بیٚکِس پیجَس پٮ۪ٹھ وٕچھان، تُہۍ پھِرِو پیج۔ صحیح مسلمس منٛز چھُو تُہۍ وٕچھان یَتھ جایہِ 44 نمبر حدیث چھُ صحیح مسلمس اندر۔ اتھ منٛز وٕچھِو تُہۍ لا یؤمن، بۄنہٕ کَنہِ رِوایت، یُس بۄنہٕ کَنِچ رِوایت چھِ۔ اووا اَتہِ؟ یہِ کیٛاہ؟ یہِ ہِش رِوایت۔ اووا اَتہِ؟ اتھ منٛز تہِ وٕچھِو تُہۍ انس ابن مالک۔ چھا ٹھیٖک؟ گوٚو امام مسلم چھِ پنٕنۍ سند انان۔ انس ابن مالک صٲب کٔمِس نِش بیان کران اتہِ؟ قتادہ۔ وٕچھِو، یتھ بُنیادس پٮ۪ٹھ۔ قتادہ۔ گوٚو قتادہ یُس زن چھِ، تٔمِس چھِ زٕ شاگرد۔ نہ، زٕ شاگرد نہٕ کینٛہہ۔ قتادہ تہِ چھِ کٔمِس نِش نقل کران اتہِ؟ شعبہس نِش۔ مگر شعبہس نِش برونٛہہ کُن کوٚت چھُ پکان سند؟ محمد ابن جعفر۔ مگر ییٚتہِ کُس چھُ بوزان شعبہس نِش؟ ییٚتہِ۔ ییٚتہِ کُس بوزان؟ آدم۔ امام بخاری سٕنٛدِ سندِ منٛز چھِ بوزان آدم۔ ہیٚمۍ سٕنٛدِ سندِ منٛز کُس چھُ بوزان؟ حضرات، تُہۍ چھِو، مےٚ باسان، وٕنہِ شۄنٛگتھٕے۔ یَتھ کٔرِو غور و فِکر، یہِ چھِنہٕ سمجھ تران تیٚلہِ یہِ مسلہٕ۔ قتادہ یُس زن چھُ، یَتھ پٮ۪ٹھ تھاو أسۍ دھیان فی الحال۔ انس ابن مالک صٲبس نِش چھُ بوزان قتادہ، یعنی قتادہ چھُ، تَمہِ پتہٕ چھِ وٕچھان شعبہ۔ فی الحال چھِ امام مسلم سُنٛد تہِ پکان یِتھَے کٔنۍ، قتادہ تہٕ شعبہ۔ مگر شعبہس منٛز چھِ نیران زٕ راوی۔ مثال کے طور پر شعبہس نِش چھِ رٹان کُس؟ آدم، امام بخاری سٕنٛدِ سندِ منٛز۔ ییٚتہِ کُس چھُ بوزان؟ گوٚو اَتہِ بدلے سند۔ گوٚو أسۍ وَنو نہٕ امام مسلمن کٔر نقل سند، نہ، تٔمۍ أنۍ پنٕنۍ سند۔ کیٛازِکہِ ییٚلہِ پتہٕ شعبہس نِش واتان چھِ، اَتہِ چھِ سند گژھان چینج۔ ہُہ چھُ ہُمِس نِش، یہِ چھُ اَنان ییٚمِس نِش، یہِ چھُ اَنان ییٚمِس نِش۔ ٹھیٖک چھا؟ گوٚو أسۍ وَنو یَتھ جایہِ انس ابن مالک صٲبٕنۍ یُس سند پٔچ پتہٕ برٛونٛہہ کُن، تہٕ بۄنہٕ کَنہِ کَتھ جایہِ گوٚو اَتھ پتہٕ چینج؟ شعبہس نِش۔ شعبہس نِش درٛاے زٕ سٹوٗڈنٛٹ۔ اکھ سٹوٗڈنٛٹ چھُ أمِس آدم، بیٛاکھ سٹوٗڈنٛٹ چھُس کُس؟ مےٚ چھِ تۄہہِ بیٛاکھ کَتھ اَصلی وَنٕنۍ، یعنی امام یہِ انس ابن مالک صٲبَس نِش آسَن نہ پَتہٕ زٕے نفر بوزَن وٲلۍ۔ اگرچہِ اَسہِ تام ووت فی الحال امام بخاری تہٕ امام مسلم سٕنٛدِ کِتابہِ اندر چھِ اَسہِ فی الحال زٕے سند۔ أکِس منٛز چھِ قتادہ، بیٚکِس منٛز چھِ، یہِ چھُ فی الحال بخاری، یہِ چھُ بخاری۔ اور یِتھَے کٔنۍ اگر تُہۍ مسلمس منٛز گژھان چھِو، مسلمس منٛز تہِ چھِ قتادہ۔ گوٚو أسۍ وَنو فی الحال انس ابن مالک صٲبَس نِش چھِ زٕ نفر رِوایت نقل کران، أمِس آسنا زٕے سٹوٗڈنٛٹ، أمِس آسنا زٕے سٹوٗڈنٛٹ۔ یہِ چھا پاسِبل؟ اگر یہِ درس چھِ دِوان، یہِ حدیث چھِ یہِ بیان کران، لا یؤمن احدکم حتی اکون احب الیہ، أمِس آسنا زٕے نفر برٛونٛہہ کَنہِ بِہِتھ۔ تیٚلہِ کیٛازِ زٕے؟ گوٚو یہِ چھُنہٕ ضروٗری سٲری واتناوُن۔ مےٚ ووٚنمو تۄہہِ پٔتمہِ پھِرِ تہِ، اَسہِ اوس گۄڈٕنیُک بیچ ڈِپلوما کورسُک، تَتھ منٛز دِژ تٔمۍ مثال، مےٚ دِژمو تۄہہِ پٔتمہِ پھِرِ مثال محسن صٲبٕنۍ۔ سُہ درٛاو اَسہِ تَمہِ بیچ منٛز، اَسہِ تھوٚو سُہ فی الحال أکِس سبجکٹس یا دۄن سبجکٹن اُستاد۔ کَمہِ بیچ منٛز؟ سٲری ما بَنے اُستاد؟ کَتھ چھُ تَران سَمٕجھ؟ گوٚو أسۍ وَنو کہِ فی الحال یُس أمۍ اَکھ کِتاب مےٚ نِش پٔرمٕژ ٲس، یہِ چھِ سُے کِتاب وۄنۍ پَکناوان برٛونٛہہ کُن۔ چھُنہ، یہِ چھُ رِوایت نقل کران۔ اَمہِ مطلب ما گوٚو أمِس اوس اَکُے تِژھ پھِرِ بوزَن وول؟ مثلاً مےٚ اوس تِژھ پھِرِ اَکُے نفر بوزَن وول۔ نہ، مےٚ نِش پٔر یہِ واریاہو نفرو یہِ کِتاب، مگر برٛونٛہہ کُن کۭتیاہ چھِ پَکناوان، مدار چھُ تَتھ پٮ۪ٹھ۔ مدار چھُ کَتھ پٮ۪ٹھ پَتہٕ؟ یِہوٚے گوٚو العبرۃ بأقل سند، بأقل، یُس اَسہِ پٔتمہِ پھِرِ پوٚر نا اَسہِ اصوٗل، العبرۃ لأقل طبقہ من طبقات السند، یعنی اعتبار کَمیُک گژھِ؟ قلت کَتھ جایہِ چھِ یِوان لَبنہٕ؟ اعتبار گژھِ نہٕ زیادتی ہُنٛد، سندِ منٛز کَتھ جایہِ چھِ زیادتی یِوان لَبنہٕ؟ بہرحال، تہٕ فی الحال چھِ یِم چیٖز سَمجھنٕچ ضروٗرت۔ فی الحال امام بخاری سٕنٛز یُس اَسہِ رِوایت اَسہِ تام وٲژ، کیٛاہ یہِ چھا عزیٖز؟ یُس امام بخارین أنۍ نا تحویٖلِ سند، یہِ چھا اتھ بُنیادس پٮ۪ٹھ عزیٖز؟ صحیح بخاریس منٛز چھا یہِ عزیٖز یہِ رِوایت؟ آ، کیٛازِ کہِ چھِنہ زٕ زٕ چھِ ہر کُنہِ طبقس منٛز لبنہٕ یِوان۔ یتھ البتہ فی الحال اتھ رِوایتہِ منٛز چھِ انس ابن مالکٕے یوت۔ کتھ ہِش؟ امام بخاری سٕنٛز یُس سند چھِنہ، اتھ منٛز چھِ اصل سندس منٛز اکُے۔ ہُتہِ کتہِ؟ فی الحال امہِ اعتبار ما چھِ یہِ عزیٖز؟ تُہۍ گوٚو کنفیوٗز۔ ما چھِ یہِ امہِ اعتبار ما چھِ یہِ عزیٖز؟ عزیٖزس کیٛاہ ووٚن اَسہِ تعریٖفس اندر؟ کُنہِ طبقس منٛز زٕ راوی۔ فی الحال ییٚمہِ اعتبار ما چھِ یہِ عزیٖز؟ البتہ برٛونٛہہ کُن پوٚک یہِ فی الحال عزیٖز کِس صوٗرتس منٛز، مگر یتھ جایہِ چھِنہٕ عزیٖز۔ مگر یہِ چھِ عزیٖز، کیٛازِ ییٚلہِ أسۍ باقی وٕچھان چھِ، باقی محدثین، امام مسلم وغیرہ، تِمو چھُ اوٚنمُت باقین راوین نِش۔ پٔکِو، تٔرِو تُہۍ اَپور وۄنۍ۔ امام بخاری سٕنٛز بیٛاکھ فی الحال یَتھ جایہِ یُس رِوایت چھِ، یَتھ جایہِ، یہِ چھِ ترٛیٚیِم رِوایت امام بخاری سٕنٛز، حدثنا ابو الیمان۔ یہِ چھُ امام بخاری بیٛاکھ سند کران بیان، مگر اَتھ منٛز یُس راوی چھُنہ أمِس، سُہ چھُ ابو ہریرہ۔ کُس چھُ؟ گوٚو امام بخاری چھُ دۄن صحابین نِش نقل کران۔ أکِس منٛز چھِ یِم نقل کران انس ابن مالک صٲبس نِش، مگر تَتھ چھِ کٔژ طرق؟ یوکُن تہِ وٕچھِو، تَتھ چھِ کٔژ طرق؟ یَتھ چھِ فی الحال زٕ طرق انس ابن مالک صٲبُن۔ پٔکۍتو برٛونٛہہ۔ حدثنا ابو الیمان قال اخبرنا شعیب قال حدثنا ابو الزناد عن الاعرج عن ابی ہریرہ۔ وٕچھِو، یہِ سند کوٚت چھُ پکان۔ اَتھ منٛز چھُ امام بخاری وَنان، مےٚ ہسا کوٚر حدیث بیان، اَسہِ ہسا کوٚر حدیث بیان کٔمۍ؟ ابو الیمانن۔ سُہ کیٛاہ وَنان؟ اخبرنا شعیب، اَسہِ ہسا دِژ خبر کٔمۍ؟ شعیبن۔ سُہ کیٛاہ وَنان؟ قال حدثنا ابو الزناد۔ سُہ چھُ وَنان، اَسہِ ہسا کوٚر حدیث بیان کٔمۍ؟ عن الاعرج، اعرج کِس بُنیادس پٮ۪ٹھ۔ عن ابی ہریرہ، ابو ہریرہ سٕنٛدِس بُنیادس پٮ۪ٹھ، اَمہِ پتہٕ ونان، ان رسول اللہ صلی اللہ علیہ وسلم قال، فوالذی نفسی بیدہ لا یؤمن احدکم حتی اکون احب الیہ من والدہ و ولدہ۔ ٹھیٖک چھا؟ فی الحال وٕچھِو تُہۍ متن، متنس منٛز گٔیا کینٛہہ چینج؟ رلٲیِو متن، متنس منٛز گٔے چینج۔ مثال، ہُتھ منٛز چھِ أسۍ وٕچھان، لا یؤمن احدکم، یتھ منٛز کیٛاہ ووٚن أمۍ؟ یتھ منٛز تہِ چھِ لا یؤمن احدکم، مگر امہِ برونٛٹھ چھِ یہِ اضافہٕ کران۔ اضافہٕ چھِ کران فوالذی نفسی بیدہ، یعنی یہِ چھِ قسمُک اضافہٕ کران۔ ہُتھ منٛز چھِ وٕچھان والناس اجمعین، یتھ منٛز چھِنہٕ والناس اجمعین۔ یعنی یہِ چھِ اکھ دوٚیِم بحث اکھ کہِ متنس منٛز زیادتی تہٕ کمی کیٛازِ چھِ گژھان۔ یہِ چھِ اکھ الگ بحث اکھ۔ فی الحال چھِنہٕ اَسہِ سُہ ٹاپک یتھ جایہِ۔ مسلہٕ چھُ یتھ جایہِ اَسہِ کہِ مفہوم اعتبار حدیث چھا اکُے کِنہٕ نہ؟ مطلب گوٚو، دۄنوَے چھا اَکٕے کَتھ وَنان کِنہٕ نہ؟ چاہے پَتہٕ ہُمۍ اضافہٕ کوٚرا، ہُمۍ کمی کٔرا، سُہ چھُ سیکنڈری کوسچن۔ کیٛازِ گوٚو اضافہٕ، کیٛازِ گٔے کمی؟ Secondary question. مگر فی الحال وَنو أسۍ، کَتھ چھا اَکٕے پَکان کِنہٕ نہ؟ کَتھ چھِ اَکٕے۔ تۄہہِ منٛز ہیٚکہِ نہٕ کانٛہہ مومِن تیٖتِس کالَس کامِل ٲسِتھ، ییٖتِس کالَس نہٕ مےٚ سُہ پنٛنیو والدینو کھۄتہٕ، اولادو کھۄتہٕ یا تمام لوٗکو کھۄتہٕ زیادٕ محبوب سَمجھِ۔ گوٚو، مفہوٗم چھُ اَکُے، ٹھیٖک چھا؟ فی الحال وَنو أسۍ یَتھ جایہِ نبی علیہ الصلوۃ والسلامَس نِش یُس یہِ حدیث بوزان چھِ، کٔژ راوی بَنن تیٚلہِ اَسہِ؟ زٕ راوی۔ یَتھ جایہِ چھِ أسۍ پَکان وۄنۍ ابو ہریرہ صٲب۔ چھا؟ چھا ابو ہریرہ صٲب؟ أسۍ پَکو وۄنۍ تھوڑا بیٛاکھ رِوایت۔ ؤنِو اَمہِ رِوایتٕچ سند تُہۍ۔ گوٚو حدیث یُس زَن چھُ اَسہِ، کُس چھُ پَکان؟ ابو ہریرہ صٲب۔ سُہ کٔمِس نِش چھُ بوزان؟ الاعرج۔ اور اعرجس کیٛاہ چھُ مُکمل ناو؟ اعرجس چھُ مُکمل ناو یاد تۄہہِ تھاوُن۔ یُس یہِ اعرج چھُ نا راوی، أمِس چھُ ناو عبدالرحمن ابن ہرمز۔ یہِ چھُ مےٚ بۄنہٕ کَنہِ تہِ یَتھ جایہِ اردو پٲٹھۍ لیوٚکھمُت، ہُتھ جایہِ۔ عبدالرحمن ابن ہرمز چھُ أمِس ناو، عبدالرحمن ابن ہرمز۔ یہِ کٔمِس چھِ وَنان أسۍ؟ اعرجس، ٹھیٖک چھا؟ پٔکۍتو برونٛہہ کُن۔ اعرج بۄنہٕ کَنہِ کُن چھُ اَسہِ؟ ابو زناد۔ ابو الزناد۔ أمِس کیٛاہ چھُ مُکمل ناو؟ أمِس چھُ ناو عبداللہ ابن ذکوان۔ عبداللہ ابن، یاد حظ تھٲیزیو، یہِ چھُنہٕ ہُہ ذکوان کینٛہہ۔ کُس ذکوان؟ کُس ذکوان؟ ذکوان ناو چھُوا بوٗزمُت زانٛہہ؟ عائشہ صدیقہ سُنٛد غلام، یُس تراویح اوس پرناوان، سُہ چھُ الگ ذکوان۔ سُہ کیٛاہ اوس پرناوان؟ سُہ اوس مصحف پٮ۪ٹھ پرناوان تراویح اور جماعت سان اوس پرناوان سُہ۔ گوٚو اَتہِ درٛاے زٕ مسلہٕ، اگر أسۍ سُہ مسلہٕ نِمو فی الحال، تَتہِ درٛاے زٕ مسلہٕ۔ کیٛاہ کیٛاہ؟ اَکھ گوٚو یہِ کہِ جماعت سان ٲس گژھان گرِ تہِ تراویح، خواتیٖنن ہٕنٛز نٮ۪ماز ٲس گژھان جماعت سان، نمبر 1۔ دوٚیِم چیٖز درٛاو اَسہِ کہِ مصحف پٮ۪ٹھ اوس پران کُس؟ ییٚمِس وَنان چھِ أسۍ ذکوان، سُہ اوس کَمہِ پٮ۪ٹھ پَران؟ مصحف پٮ۪ٹھ۔ کیٛاہ تَتھ دورَس منٛز اوسا مصحف موجوٗد کِنہٕ نہ؟ تَتھ دورَس منٛز اوسا مصحف؟ آ۔ یہِ چھُ بوٚڑ تھپیر کٕمَن؟ مستشرقیٖنَن، جیسے کہِ گولڈ ظہیٖر وغیرہ یِم زَن چھِنہٕ حظ، تِم چھِ وَنان قرآنُک نُسخہٕ ہسا آو واریاہ لیٹ وجوٗدَس اَندَر۔ یہِ نہ سا اوسُے نہٕ صحابَن ہٕنٛدِس دورَس منٛز۔ کَتھ چھِ تران سمجھ؟ گوٚو اَتہِ چھِنہٕ اَنان کہِ صحابَن ہٕنٛدِس دورَس منٛز ٲسۍ نُسخہٕ موجوٗد۔ یہِ چھِنہ رِوایت پیٚمٕژ بٔڑ بار دٔلیٖل۔ نُسخہٕ ٲسۍ موجوٗد اور تِم ٲسۍ تَمہِ نُسخہٕ پٮ۪ٹھ قرآن پَران۔ کَتھ چھُ تران سمجھ؟ کلیئر چھا مسلہٕ گژھان؟ بہرحال، ابو زنادَس نِش بۄنہٕ کَنہِ کُس چھُ اَسہِ؟ شعیب۔ شعیب۔ اَمہِ پَتہٕ چھِ أسۍ وٕچھان ابو الیمان۔ ابو الیمان۔ اور اَمہِ پَتہٕ چھُ البخاری۔ اَمہِ پَتہٕ چھُ کُس؟ امام البخاری۔ امام البخاری رحمۃ اللہ علیہ۔ تھاو حظ دھیان، یُس وۄنۍ اَسہِ ابو ہریرہ صٲب چھُ، أمۍ سٕنٛز وفاتُک ڈیٹ کیٛاہ چھُ؟ ابو ہریرہ کر چھُ ییٚمہِ دُنیا منٛز نیران؟ یہِ چھُ نیران 57س اندر۔ امام اعرج کر چھُ ییٚمہِ دُنیا منٛز نیران؟ أمِس ناو کیٛاہ چھُ؟ عبدالرحمن ابن ہرمز۔ أمِس چھُ وفاتُک ڈیٹ 117۔ 117 ہجری منٛز چھِ یِم نیران۔ اور اَمہِ پَتہٕ چھِ أسۍ وٕچھان ابو زناد، یہِ چھُ نیران 130س اندر۔ اور اَمہِ پتہٕ چھُ شعیب۔ شعیب صٲب یُس زن چھُ نا، یہِ چھُ 162 اندر۔ اَمہِ پتہٕ چھُ ابو الیمان، ابو الیمان چھُ اَسہِ نیران 222 منٛز۔ ٹایم لاین چھا ٹھیٖک؟ 57، 117، 130، 162، 222۔ ٹھیٖک چھا؟ پکا چھا؟ اچھا، اگر أسۍ وٕچھو مثال کے طور پر اعرج یُس زن چھُ نا، اعرج چھا تابعی کِنہٕ تبع تابعی؟ یہِ چھُ تابعی۔ أمِس چھُ پوٗنٛژِم نمبر۔ اگر أسۍ طبقاتن منٛز نِمو نا أمِس نمبر، أمِس چھُ پوٗنٛژِم نمبر یِوان دِنہٕ۔ مطلب گوٚو، یہِ چھُ پوٗنٛژمِس طبقس منٛز۔ کُس؟ اعرج۔ ابو زناد یُس زن چھُنہٕ حظ، ابو زناد یُس زن چھُ، نہ، نہ، عفواً، اعرج چھُ یِوان ترٛیٚیمِس طبقس منٛز۔ اعرج چھُ یِوان ترٛیٚیمِس طبقس منٛز، ابو زناد چھُ یِوان پوٗنٛژمِس طبقس منٛز۔ ابو زناد کٔژمِس طبقس منٛز چھُ؟ اچھا، شعیب صٲب یُس زن چھُ اَسہِ، یہِ چھُ یِوان لبنہٕ سٔتمِس طبقس منٛز۔ اور ابو الیمان صٲب یُس زن چھُ اَسہِ، یہِ چھُ یِوان لبنہٕ 10مِس طبقس منٛز۔ رلٲیزیو حظ طبقات، رلٲیزیو۔ گٔژھِو واپس طبقاتن کُن۔ پیج نمبر کھوٗلِو تُہۍ 41۔ صحابن منٛز کٔژ طبقہٕ چھِ؟ گوٚو ابو ہریرس کُس نمبر لگاوو أسۍ؟ اکھ۔ یپٲرۍ چھُ اَسہِ انس ابن مالک، أمِس تہِ کیٛاہ لگہِ؟ اکھ۔ گوٚو کُس نفر چھُ نبی علیہ الصلوۃ والسلامس نِش بوزان؟ چھا زٕ؟ اتھ بُنیادس پٮ۪ٹھ کیٛاہ ؤنِو تُہۍ اتھ فی الحال؟ عزیز۔ چھُنہ؟ وٕچھِو، زٕ نفر چھِ بوزان، اکھ چھُ ابو ہریرہ صٲب، بیٛاکھ چھُ انس ابن مالک۔ نبی علیہ الصلوۃ والسلامس نِش چھِ یہِ حدیث بوزان۔ اَمہِ پتہٕ چھُ ابو ہریرہ صٲبس نِش پکان یہِ روایت برونٛہہ کُن، سُہ کُس چھُ؟ اعرج۔ انس ابن مالکس نِش کٔژ نفر؟ زٕ۔ ہُمِس نِش اَکُے نفر۔ ہُمِس نِش کٔژ نفر چھِ؟ کُس کُس؟ اعرج۔ ٹھیٖک چھا؟ مسلہٕ چھا تران سمجھ؟ اچھا، اَمہِ پتہٕ چھُ اعرجس نِش کُس بوزان؟ وٕچھ حظ، ییٚمِس کٔژِم نمبر دیُت اَسہِ؟ یہِ کَتھ منٛز چھِ یِوان تیٚلہِ؟ تابعیٖنو منٛز کِنہٕ تبع تابعیٖنو منٛز؟ تابعیٖنن کٔژ طبقہٕ چھِ اَسہِ؟ پانٛژھ۔ پانٛژھ طبقہٕ۔ گوٚو یہِ چھُ ترٛیٚیمِس منٛز۔ اگر أسۍ پانٛژھ نِمو، پانٛژن منٛز نِمو أسۍ ترٛیٚیِم، گوٚو یہِ چھُ تابعیٖنو منٛز۔ تَتھ چھِ پَتہٕ الگ الگ، الگ الگ کیٛازِ چھِ؟ کیٛازِ کینٛہہ چھِ کبار تابعیٖن، کینٛہہ چھِ تِمو کھۄتہٕ بۄن، کینٛہہ چھِ تِمو کھۄتہٕ بۄن، کینٛہہ چھِ تِمو کھۄتہٕ بۄن۔ یِتھ کٔنۍ امام ابن حجرن چھِ تِمن پانٛژھ طبقہٕ بنٲومٕتۍ۔ ٹھیٖک چھا؟ اچھا، پٔکۍتو برونٛہہ کُن۔ گوٚو اَتہِ نہ کہِ، اچھا، پٔکۍتو فی الحال برونٛہہ کُن۔ ابو زناد، ابو زنادس کٔژِم نمبر چھُ؟ یہِ چھا تابعی کِنہٕ تبع تابعی؟ نہ۔ طبقہٕ وٕچھ حظ، طبقہٕ، پٲنٛژِم طبقہٕ۔ گوٚو صغار چھِ یہِ۔ أمِس چھِ پٲنٛژِم، ٲخری نمبر۔ تابعیٖنن چھِنہ پانٛژھ طبقہٕ۔ گوٚو یہِ چھُ ٲخری طبقس منٛز۔ تَمہِ کِس تعداد کہِ اعتبار چھُ یہِ ٲخری۔ گوٚو یہِ چھُ کبارس نِش نقل کران۔ گوٚو کُنہِ ساتہٕ چھُ اکھ تابعی بیٚکِس تابعیس نِش نقل کران۔ چھُنہ؟ یہِ چھُنہ پاسِبل؟ اچھا، تَمہِ پتہٕ چھِ أسۍ پکان برونٛہہ کُن۔ شعیب صٲب، شعیب صٲبس کٔژِم نمبر چھُ؟ یہِ چھُ اتباع تابعیٖنو منٛز۔ کیٛازِ اتباع تابعیٖنس چھِ اَسہِ ترٛےٚ طبقہٕ۔ اگر أسۍ ہم نِمو پانٛژھ تہٕ گٔے شےٚ۔ اتباع تابعیٖنس گٔے ترٛےٚ، شےٚ تہٕ اکھ گٔے ستھ۔ ستھ، ٲٹھ تہٕ نو چھِ یِوان اَسہِ کٕم؟ اتباع تابعیٖن۔ گوٚو فی الحال گوٚو سٔتمِس نمبرس منٛز اتباع تابعیٖن۔ گوٚو یہِ چھا مُمکِن کہِ أمۍ آسہِ أمِس نِش روٚٹمُت؟ آ، یہِ چھُ اتباع تابعیٖنو منٛز۔ یہِ چھُ اتباع۔ پٔکۍتو برونٛہہ کُن۔ ابو الیمان۔ ابو الیمانس لگووُکھ 10ہِم نمبر۔ یعنی تبع الاتباع یِم زن چھِنہٕ حظ، تِم چھِ ترٛےٚ اَسہِ۔ تبع الاتباع چھِ کٔژ؟ ہم گٔے نو۔ نو پٮ۪ٹھ گٔے 10، 11 تہٕ 12۔ گوٚو یِم چھا أمِس نِش روٚٹمُت کِنہٕ نہ؟ آ۔ کیٛازِ یِم چھِ کٕمن فالو کران؟ یِم چھِ تبع تابعیٖنن کران فالو۔ کلیئر چھا مسلہٕ گژھان؟ یِتھَے کٔنۍ چھُ یہِ مسلہٕ سمجھُن۔ کیٛازِ ییٚلہِ تُہۍ پگاہ بحث کٔرِو نا، مثال، اَسہِ چھِ اکھ ایپ اکھ، اَسہِ چھِ اکھ ایپ اکھ، تَتھ چھِ أسۍ وَنان، کیٛاہ چھُ تَتھ ناو؟ جامع کتب التسعہ۔ جامع کتب التسعہ۔ تَتھ منٛز چھِ باضٲبطہٕ پَتہٕ ییٚلہِ تُہۍ کھوٗلِو نا، مطلب، راویَس مُتعلق ڈِٹیل، پَتہٕ چھِ سیوٚد لیکھان، یعنی یہِ ہسا چھُ کٔژمِس طبقس منٛز؟ 3، 5، 7، 8 یا 10، سیوٚد لیکھان ناو۔ ابن حجر صٲبن چھُ پَتہٕ تقریٖبس منٛز یِتھَے کٔنۍ تٔمۍ شارٹس منٛز ووٚنمُت۔ یہِ چھُ ضروٗری۔ کَمہِ اعتبار؟ یہِ چھُ اَمہِ اعتبار ضروٗری کہِ آیا یہِ چھا أمۍ سٕنٛدِس، أمۍ چھا أمِس نِش رٔٹمٕژ رِوایت کِنہٕ نہ؟ کِنہٕ ہُہ چھُ اَکہِ طبقُک، ہُہ چھُ بیٚکہِ طبقُک، اور یِمَن چھُنہٕ پاسِبلٕے کہِ یِم ہٮ۪کَن پانہٕ ؤنۍ مُلاقات کٔرِتھ۔ مثال دِمہٕ بہٕ تۄہہِ، فی الحال چھِ یہِ کَتھ طبقَس منٛز یِوان؟ یہِ کَتھ طبقَس منٛز چھِ یِوان؟ یہِ چھِ یِوان اتباع تابعیٖنو منٛز۔ یہِ ہیٚکیٛاہ ییٚتہِ پٮ۪ٹھ وۄٹھ تُلِتھ واتہِ ییٚتہِ تام، یہِ واتہِ یَتھ تام؟ یہِ ہیٚکیٛاہ ڈایریکٹ صحابِس نِش نقل کٔرِتھ؟ یہِ چھُنہٕ پاسِبلٕے۔ گوٚو تَوَے چھِ یِم چیٖز سَمجھٕنۍ اہم۔ یِم چھِنہٕ یِتھَے کٔنۍ آمٕتۍ بَناونہٕ۔ اَتھ پٮ۪ٹھ چھِ وق محنت اَکھ لٔجمٕژ محدثیٖنَن، تاکہِ یہِ علم کوٚرُکھ اَسہِ خٲطرٕ وضع۔ حدیث آیہِ نہٕ یِتھَے کٔنۍ بارسَس وجوٗدَس اَندَر۔ ییٚتہِ وۄتھٮ۪س کانٛہہ تہِ نفر دَپہِ ہے، نہ حظ، یِمو ہسا پَکنو یِتھَے کٔنۍ۔ یہِ حدیث ہسا آیہِ یِتھَے کٔنۍ نقل کرنہٕ، یِتھَے کٔنۍ آیہِ نہٕ نقل کرنہٕ۔ اَتھ چھِ تیٖژ محنت لٔجمٕژ، تُہۍ ہیٚکِو نہٕ تصورٕے کٔرِتھ۔ یِمو چھُ خوٗن تہٕ پسیٖنہ اَکھ کوٚرمُت محدثیٖنو۔ یِتھ کٔنۍ میتھمیٹکس چھِنہ أسۍ وٕچھان، کوٗتاہ مُشکِل چھُ یہِ سبجکٹ، یہِ چھُ تَمہِ کھۄتہٕ مُشکِل یہِ سبجکٹ۔ اور یِمو محدثیٖنو کۭژاہ محنت چھِ کٔرمٕژ اَسہِ تام رِوایت واتناونَس اَندَر، تاکہِ نبی سٕنٛدِس حدیثَس منٛز گژھِ نہٕ گڑبڑی گژھٕنۍ، یہِ گژھِ مِن تہٕ اَن روزُن محفوٗظ اور یہِ گژھِ اُمتَس تام واتُن۔ وٕنکیٚنَس واتٮ۪س کانٛہہ نفر، سُہ دَپہِ، امام بخاری کُس اوس؟ بہٕ چھُسے نہٕ مانان امام بخاری، مثال کے طور پر۔ چٲنۍ حیثیت کیٛاہ چھِ امام بخاریَس؟ ژٕ وٕچھ تٔمۍ سٕنٛز، ہاں، ژٕ وٕچھ تٔمۍ سٕنٛز محنت کیٛاہ چھِ، تٔمۍ کوٗتاہ چھُ کوٚرمُت یہِ حدیث اَسہِ تام واتناونَس منٛز مشقت، کۭتیٛاہ سامنہٕ چھِ تٔمِس پیٚمٕتۍ کَرٕنۍ، یعنی کٕمَن کٕمَن چیٖزَن ہُنٛد سامنہٕ چھُ پیٚومُت تٔمِس کَرُن۔ بہرحال، اَسہِ نِش یِم رِوایت وٕنکیٚنَس اَنان چھِ امام بخاری صٲبٕے۔ امام بخاری صٲب چھِ اَنان ترٛےٚ سندٕ فی الحال۔ کٔژ سندٕ چھِ اَنان؟ اَکھ سند چھِ اَنان یِم یَپٲرۍ، واتناوان چھِ ابو ہریرہ سۭتۍ، اور بیٛاکھ سند چھِ رلاوان انس ابن مالک سۭتۍ، بیٛاکھ سند تہِ چھِ رلاوان انس ابن مالک سۭتۍ۔ اَتھ حدیث کیٛاہ یی وَننہٕ فی الحال؟ فی الحال وٕچھِو تُہۍ مثال کے طور پر ہر طبقس منٛز کٔژ راوی چھِ اَتھ؟ مثال اَکھ، زٕ تہٕ یَتھ منٛز آیہِ فی الحال ترٛےٚ لَبنہٕ وۄنۍ۔ اعرج، قتادہ، عبدالعزیز، گٔے نا ترٛےٚ۔ تابعیٖن منٛز گٔے ترٛےٚ نفر وۄنۍ، گٔے نا ایڈ ترٛےٚ۔ اَمہِ اعتبار چھُنہٕ یہِ عزیز، ما چھُ عزیز، تیٚلہِ چھِ بنان مشہوٗر۔ مگر اَسہِ کَتھ پٮ۪ٹھ چھُ اعتبار کَرُن؟ عقل۔ عقل کَتہِ چھِ اَسہِ؟ گوٚو اَتھ بُنیادَس پٮ۪ٹھ آو اَتھ حُکُم لگاونہٕ، یہِ حظ چھِ عزیز یہِ حدیث۔ کلیئر گوٚو مسلہٕ؟ اَتھ چھُ تھوڑا بہت گرِ 5-10 مِنٹَن بِہُن، پَتہٕ چھِ یِم رِوایتہٕ برٛونٛہہ کَنہِ رَٹنہِ اور پَتہٕ چھُ یہِ خاکہ بَناوُن، اِنشاء اللہ تعالیٰ۔ پَتہٕ تَرِ تۄہہِ یہِ سورُے مسلہٕ سَمٕجھ، یہِ کیٛاہ چھِ اَصلی۔ کَتھ چھا تَران سَمٕجھ؟ اور کِتھ کٔنۍ چھُ محدثیٖنو پَتہٕ أکِس حدیثَس پٮ۪ٹھ حُکُم لگاوان؟ بیٚیہِ چھُنہٕ حظ یہِ تہِ نیران، اگر کانٛہہ، سپوز کانٛہہ خطیٖب چھُ کران حدیث بیان کُس، سُہ چھُنہ لگان یِتھَے پٲٹھۍ پَتہٕ، ییٚمہِ ساتہٕ أمۍ آسہِ نہ حظ یہِ سَمجھومُت یورٕ، پَتہٕ چھُنہ تٔمِس لگان پَتہ یہِ کُس حدیث چھُ، یہِ چھا تہِ یا نہ چھا۔ أمۍ ؤنۍ پانَے حدیث اَکھ ووٚن تٔمۍ۔ بہٕ چھُس نہ حظ تی وَنان، مثال اَسہِ ترٛووُکھ آپرٲیِتھ، اَسہِ ترٛوو، بَچَس چھِنہ آپرٲیِتھ ترٛاوان، اَسہِ ترٛووُکھ آپرٲیِتھ یہِ، مطلب یہِ حدیث آیہِ واتناونہٕ آپرٲیِتھ، مگر یہِ چھا اَسہِ تصور، یہِ علمِ حدیث چھِ أسۍ اَمے غرضہٕ تہِ پَران، تاکہِ اَسہِ لَگہِ پَے محنت کۭژاہ چھِ گٔمٕژ۔ حدیث چھَنہٕ یِتھَے کٔنۍ ووتمُت، یُس اللہ تعالیٰ ہَن وعدٕ کوٚر کہِ بہٕ ہسا کَرٕ پنٛنِس یَتھ کلامَس حفاظت۔ یہِ چھُ حدیث، حدیث تہِ چھُ رۄب سُنٛدُے کلام، وحی غیر متلو۔ اور وٕچھِو حفاظت کِتھ کٔنۍ چھِ گٔمٕژ۔ اللہ تعالیٰ ہَن تُلۍ پَنٕنۍ سٕہہ، یِتھ کٔنۍ وَنان چھِ اسد الغابہ، یا ابن اثیر صٲبٕنۍ چھِ غالباً سۄ کِتاب اسد الغابہ، جنگل کے شیر، تَتھ منٛز چھِ تٔمۍ یِمَن ہٕنٛز سیٖرت بیان کٔرمٕژ، صحابَن ہٕنٛز سیٖرت یا باقٕے یِم زَن برٛونٛہہ کُن پَکان۔ یِم چھِنہٕ یِتھَے کٔنۍ ٲسمٕتۍ، یِمو کۭژاہ محنت چھِ کٔرمٕژ یہِ حدیث اَسہِ تام واتناونَس اَندَر۔ وٕنکیٚنَس واتٮ۪س کانٛہہ مُنکِرینِ حدیث، دَپہِ ہے نہ حظ، حدیث چھِنہٕ میٛانہِ عقلہِ منٛز وَسان۔ کانٛہہ لِبرل، کانٛہہ بیٚیہِ کُنہِ طبقُک نفر، یہِ دَپہِ یہِ حدیث چھِنہٕ میٛانہِ عقلہِ منٛز وَسان۔ حالانکہ حدیث کیٛاہ آسہِ؟ حدیث آسہِ سندن، سندن کیٛاہ آسہِ؟ سندن آسہِ صحیح حدیث، حُکُم آسہِ تَتھ صحیح لوٚگمُت۔ ہُہ دَپٮ۪س نہ حظ، مےٚ چھِنہٕ یہِ متن وَسان عقلہِ۔ یہِ کِتھ کٔنۍ چھُ پاسِبل کہِ نبی علیہ الصلوۃ والسلامو آسہِ یہِ کَتھ ؤنۍمٕژ؟ کَتھ چھُ تَران سَمٕجھ؟ لہذا الاسناد من الدین، بیٚیہِ گژھو أسۍ واپس، الاسناد من الدین ولولا الاسناد لقال من شاء ما شاء۔ اگر نہٕ سند آسہِ ہے کِہیٖنۍ، سند چھُ دیٖن، اگر نہٕ سند آسہِ ہے کِہیٖنۍ، یہِ کینٛژھا خۄش گژھِ ہے لوٗکَن تہِ وَنہٕ ہَن تِم۔ گوٚو کِتھ کٔنۍ آیہِ حفاظت کرنہٕ ہر زمانَس اندر۔ وۄنۍ وٕچھو أسۍ اِنشاء اللہ برٛونٛہہ کُن، ییٚلہِ ضعیف حدیث پَرو نا، تَتہِ لَگیو تۄہہِ زیادَے پانَس پَتہٕ مَزٕ کہِ اَمہِ اعتبار کہِ یِمَن راویَن کِتھ کٔنۍ چھِ گٔمٕژ جانچ پڑتال۔ یِتھَے کٔنۍ چھِنہٕ آمٕتۍ یِم اَننہٕ، یعنی یِمَن چھُ بال کے کھال آمُت اُتارنہٕ کہِ نہ آیا أمِس ما چھِ کُنہِ اعتبار کانٛہہ گڑبڑی لَبنہٕ یِوان، أمِس نِش رَٹوا کِنہٕ کِہیٖنۍ رَٹو نہٕ۔ کَتھ چھُ تَران سَمٕجھ؟ بہرحال، اَتہِ پٮ۪ٹھ گژھِ اَسہِ یہِ برٛونٛہہ کُن بحث وۄنۍ، یہِ کَرو أسۍ اِنشاء اللہ نیکسٹ درسَس منٛز۔ فی الحال گوٚو یوٗتاہ کمپلیٖٹ اَسہِ، آیندہ پَکو أسۍ وۄنۍ غریٖبَس کُن۔ مگر رِکویسٹ چھِ یِہوٚے، تُہۍ دِیِو بیٚیہِ یَتھ گَرِ نظر، کیٛازِ یہِ علم چھُ تھوڑا مُشکِل سَمجھُن، مگر ییٚلہِ اِنشاء اللہ بار بار اَتھ نظر تُہۍ گَرِ دِیِو، یہِ گژھِ اِنشاء اللہ آسان تۄہہِ خٲطرٕ۔ کلیئر چھا؟ چلو، یوٗتاہ گوٚو کٲفی۔ سبحانک اللہم و بحمدک۔